یہِ ٲس اَسہِ ہمساے تٔہَر کٔڑمٕژ حظ آز، اور پَتہٕ پرٛژھُکھ مےٚ حظ کہِ اَتھ تَہرِ کیٛاہ کَرو. مےٚ ووٚنمَکھ تُہۍ کٔرِو اَکھ چیٖز، یہِ بٲگرٲیِو یِمَن بَچَن کھٮ۪نٲیِو، یِمے گژھن خۄش، کیٛازِکہِ تِم ٲسۍ گٔمٕتۍ تیار، یا تُہۍ بٲگرٲوِو زِیارتَس پٮ۪ٹھ، مےٚ ووٚنُکھ مَستوٗراتَن چھِنہٕ جٲیِز کِہیٖنۍ، یا بٲگرٲو وَتہِ منٛز، اور مَستوٗراتَن چھِنہٕ شریعت اِجازت دِوان کِہیٖنۍ کہِ تِم بٲگران وَتہِ منٛز غٲر مَردَن. اَمہِ موٗجوٗب ووٚنُکھ یِمَن کھٮ۪نٲیِو یِمَن بَچَن، تُہۍ وٕچھِو یِم کۭتیٛاہ خۄش چھِ. خیر، تٲر ہیٚکہِ اِنسان کٔڑِتھ، یہِ چھِ بطور صدقہٕ کَڑان. پاک پیغمبر صلی اللہ علیہ وسلم فرمو، صدقہٕ ہسا چھِ تمام مُصیٖبت پریشٲنی شرح ختم کٔرِتھ حظ. تو بہتر چھِ اِنسان پونٛسٕے کَڑِ کٲنٛسہِ غریٖبَس دِیَس. خیر، یُس نوٚو توٚمُل یِمو سوٗنٛچ کہِ بٲگراوو تھوڑا بہت، تہٕ مےٚ ؤلِو یِمَن شُرنٕے کھٮ۪نٲیِو، یِم چھِ خۄشے ہمسایَن ہِنٛدۍ شُرۍ، اور یِم چھِ وٕنۍکٮ۪س تٲر کھٮ۪تھ خۄش، اور دۄیہِ خٲر تہِ آسَن یِم قہر کَران. وٕچھو یہِ چھِ پنٛنٮ۪ن بایَن بیٚنٮ۪ن پیٚتر بایَن کھٮ۪ناوَس تہٕ کوٗتاہ ثواب چھِ کَماوَس. تہٕ البتہ یَتھُک تھٲیزیو خاص خیال کہِ مَسرات گژھن نہٕ زِیارتَس پٮ۪ٹھ گژھن، نہ وَتہِ منٛز بٲگراوٕنۍ.